أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: ثم أوحينا إليك أن اتبع ملة إبراهيم حنيفا وما كان من المشركين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة السنة والقرآن. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا رب العالمين. اللهم أعز الإسلام والمسلمين. اللهم انصر المسلمين في كل مكان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مُسلمٲنی ورٲیی چھُس مُسلمانا، یہِ کیٛاہ سپدُم؟ مُسلمٲنی ورٲیی چھُس مُسلمانا، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ بہٕ کُس بُتھ دِم خۄدایس کُن، رسوٗلس کُن قیامت دۄہ؟ بہٕ کُس بُتھ دِم خۄدایس کُن، رسوٗلس کُن قیامت دۄہ؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ گہے مذہب، گہے مطلب، گہے مشرق، گہے مغرب۔ گہے مذہب، گہے مطلب، گہے مشرق، گہے مغرب۔ گٔنڈِتھ گۄناہس ثوابس چھُم نہٕ پیمانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ نظامہ عدل و انصافُک کرُن قٲیِم مےٚ ذمہٕ دٲری۔ نظامہ عدل و انصافُک کرُن قٲیِم مےٚ ذمہٕ دٲری۔ بنا میانیو اتھو ظلمُک چھُ ایوانہ، یہِ کیٛاہ سپدُم؟ مُسلمٲنی ورٲیی چھُس مُسلمانا، یہِ کیٛاہ سپدُم؟ بے شمار حمد و ثنا، تعریف و تمہید، بزرگی برتری اللہ تعالیٰ ہس حق، یُس سون معبود برحق، مسجود برحق، ییٚمِس بغٲر نہٕ کانٛہہ عبادتس لایق، ییٚمہِ اللہ تعالیٰ ہن پنٕنۍ بے شمار انبیاء کرام علیہم الصلوۃ والسلام مبعوث کٔرِ، یِمن ہٕنٛز دعوت کُنی ٲس، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ۔ یِمن تمام پیغمبرن علیہم الصلوۃ والسلامن ٲس یہِ ذمہٕ دٲری کہِ تۄہہِ چھُ لُکن توحید باوُن۔ اللہ تعالیٰ سُنٛد کُنٮ۪ر، اللہ تعالیٰ سٕنٛز یکتٲیی، اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سُنٛد تھزر تہٕ بجر کرُن بیان اور لُکھ زٲنراوٕنۍ لا الہ الا اللہ۔ لُکن چھِ زان دِنۍ، چھُنہٕ کانٛہہ معبوٗد مگر اکھ معبوٗدِ برحق، ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ یہِ دعوت کٔر پیش تمام انبیاء کرام علیہم الصلوۃ والسلام۔ اور یتھ امتس، ییٚمہِ امتُک رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو تہِ بوو یہِ توحید مکۃ المکرمس اندر، مدینہ منورہس اندر۔ اور تاریخ چھِ گواہ، یِم مکۃ المکرمس اندر نبوتٕکۍ 13 ؤری گُزٲرۍ رسول اکرمن صلی اللہ علیہ وسلمہن، یِمن 13 ؤرین دیُت توحیدس پٮ۪ٹھ زور پیغمبر آخر الزمان صلی اللہ علیہ وسلمہن۔ کیازِ یِہوٚے چھِ بُنیاد، یِہوٚے چھُ تمام اعمالن ہُنٛد بُنیاد۔ اگر یہِ بُنیاد صحیح آسہِ، تیٚلہِ ہیٚکن باقٕے اعمال صحیح ٲسِتھ۔ یہِ رب العالمین سُنٛد توحید آسہِ، ییٚلہِ اللہ تعالیٰ سُنٛد کُنٮ۪ر آسہِ، ییٚلہِ اللہ تعالیٰ سٕنٛز یکتٲیی آسہِ پننہِ زندگی اندر اپنٲومٕژ تہٕ عملٲومٕژ، تیٚلہِ چھِ أمۍ سٕنٛز نٮ۪مازِ شوٗب، تیٚلہِ چھِ أمۍ سٕنٛزن روزن شوٗب، تیٚلہِ چھِ أمۍ سٕنٛدِس زکاتس شوٗب، تیٚلہِ چھِ أمۍ سٕنٛدِس حج کرنس شوٗب، ورنہٕ چھُ سورُے ضایع۔ اگر نہٕ مکانٕچ بُنیاد صحیح آسہِ، مکانٕچ عمارت تہِ ہیٚکہِ نہٕ صحیح ٲسِتھ۔ أسۍ چھِ گرٕ بناوان، مکان بناوان، أسۍ چھِ دپان امیُک بیڈ گژھِ صحیح آسُن۔ أسۍ چھِ انجینئرس ونان، أسۍ کوتاہ ترٛاوو زٔمیٖنس تل؟ اَسہِ چھِ زٕ پور بناوٕنۍ، ترٛےٚ پور بناوُن، اَسہِ چھُ پَش دیُن۔ مضبوٗطی کتھ منٛز روزِ زیادٕ؟ اور انجینئر چھُ مشورٕ دِوان، یہِ بُنیاد ترٛٲیِو صحیح، ترٛیٚیو پورو بجایہِ اگر پانٛژھ پور تہِ کھٲلِو، پتہٕ چھُنہٕ پرواے۔ اگر نہٕ بُنیاد صحیح آسہِ، تیٚلہِ چھَنہٕ عمارت صحیح آسان کینٛہہ، تیٚلہِ چھُ دوٚیمِس پورس تہِ خطرٕ آسان۔ مگر یہِ رۄب چھُ زانُن، یہِ رۄب چھُ مانُن، تِتھے پٲٹھۍ یِتھ کٲٹھۍ زٲنِرو پنٕنہِ اُمت، یِتھ کٲٹھۍ مٲنِرو پنٕنہِ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ اللہ تعالیٰ سٕنٛدِس توحیدس سۭتۍ ٲسِن درود و سلام بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سٲنۍ رہبر تہٕ رہنما۔ حمد و ثنا تہٕ درود و سلام پتہٕ، میانیو مسلمان بزرگو، جوانو، ماجو، ہمشیرو، أسۍ سٲری چھِ زانان، آز چھُ ماہِ ذی القعدہ چلان۔ اور امہِ پتہٕ یُس اسلٲمی کیلنڈرُک رٮ۪تھ یِنہٕ وول چھُ، سُہ گوٚو ماہِ ذی الحجہ، یتھ اندر اکھ عظیٖم عبادت چھِ نکھٕ والنہٕ یِوان۔ اسلام کیو ارکانو اندر یُس رُکُن بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم ہن، سُہ گوٚو حج بیت اللہ۔ سُہ گوٚو حج کرُن۔ مگر اتھ سۭتۍ سۭتۍ چھِ اتھ ماہِ ذی الحجس اندر أکِس عظیٖم سُنتس پٮ۪ٹھ عمل کرنہٕ یِوان، سۄ گٔے قۄربٲنی۔ اور یہِ قۄربٲنی کٔمۍ کٔر پیش؟ سیدنا ابراہیم علیہ الصلوۃ والسلامن، ییٚمِس حُکم آو۔ تۄہہِ چھُ بارہا آسہِ تۄہہِ بوٗزمُت یہِ سیٖرت۔ تۄہہِ آسہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت واریاہ بوٗزمٕژ۔ تۄہہِ آسہِ سیدنا اسماعیل علیہ الصلوۃ والسلام سٕنٛز سیٖرت واریاہ بوٗزمٕژ، پٔرمٕژ آسہِ، مطالعہ آسہِ کوٚرمُت۔ مگر سیٖرت ابراہیم کیٛاہ چھِ اَسہِ ہیٚچھناوان؟ اصل موضوع چھُ مےٚ یِہوٚے۔ سیٖرت ابراہیمس اندر کیٛاہ چھُ سانہِ خٲطرٕ پیغام؟ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت پٔرِتھ کیٛاہ گژھِ مُسلمانس فکرِ ترُن؟ اکھ گوٚو سرسری نظرہ دِنۍ، اکھ گوٚو بوزُن۔ اَسہِ حظ بوٗز ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت، اَسہِ حظ ووٚن مولوی صٲبن، اَسہِ حظ چھُ بوٗزمُت پننٮ۪ن اسلافن نِش۔ بیٛاکھ گوٚو غور و فکر کرُن، بیٛاکھ گوٚو امہِ اندر اسباق حٲصِل کرٕنۍ، اسہِ کم سبق چھِ میلان سیرت ابراہیمس اندر۔ اور تمہِ اندر چھُ گۄڈنیُک سیرت ابراہیمُک درس، سُہ گوٚو توحید۔ سیرت ابراہیمس اندر چھُ اسہِ گۄڈنیُک درس میلان، سُہ گوٚو اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ تھاوُن ایمان۔ رب العالمین سُنٛد ایمان تھاوُن رۄبس پٮ۪ٹھ، رۄب سُنٛد تعارُف حٲصِل کرُن، پنُن رۄب زانُن۔ کِتھ کٲٹھۍ؟ یِتھ کٲٹھۍ اسلامن کوٚر بیان، یِتھ کٲٹھۍ بیان کوٚر قرآنن، یِتھ کٲٹھۍ بیان کوٚر صاحب قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ سیرت ابراہیم چھُ مطالعہ کران، ابراہیم علیہ الصلوۃ والسلامن تہِ دیُت لُکن پننِس رۄبس پٮ۪ٹھ ایمان اننُک درس۔ پٔرِو قرآن مجید، سورۃ الانبیاء، سورہ نمبر 21، آیت نمبر 56 اندر رۄب کران بیان، قال بل ربكم رب السماوات والارض۔ ابراہیم علیہ الصلوۃ والسلام چھُ ونان، تُہُنٛد رۄب چھُ سُہ رۄب یُس آسمانن ہُنٛد رۄب، یُس زمیٖنن ہُنٛد رۄب، الذي فطرهن وانا على ذلكم من الشاهدين۔ ابراہیم علیہ الصلوۃ والسلام چھُ ونان، بہٕ ہسا چھُس اتھ چیٖزس پٮ۪ٹھ گوٲہی دِوان۔ یہِ چھُ سُہ رۄب یُس آسمانن ہُنٛد رۄب، یُس زمیٖنن ہُنٛد رۄب، رۄبس بغٲر نہٕ کٕہٕنۍ معبوٗد، رۄبس بغٲر نہٕ کٕہٕنۍ عبادتس لایق۔ یہِ چھُ آسمانن ہُنٛد تہِ رۄب، یہِ چھُ زمیٖنن ہُنٛد تہِ رۄب۔ أمۍ سٕے رۄبس تھٲیِو ایمان۔ حالانکہ ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ تعارُف حٲصِل کوٚر، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن تارک وٕچھ، دوٚپُن، یِہوٚے آسہِ میون رۄب۔ ییٚلہِ تارک گٔے غٲب، تۄہہِ آسہِ بوٗزمُت بہٕ چھُس اِشارٕ دِوان۔ ییٚلہِ تارک گٔے غٲب، دوٚپُن، نہ، میون رۄب ہیٚکہِ نہٕ غٲب گٔژھِتھ کینٛہہ۔ زوٗن آے، دوٚپُن، یِہوٚے ہیٚکہِ میون رۄب ٲسِتھ۔ ییٚلہِ صبح آو، ییٚلہِ سورج گوٚو طلوع، ییٚلہِ آفتاب کھوٚت، ابراہیم علیہ الصلوۃ والسلام چھُ ونان، "هذا ربي هذا أكبر"، یِہوٚے آسہِ میون رۄب، یِہوٚے چھُ بوٚڑ۔ امہِ پتہٕ ییٚلہِ شام آو، اتھ آفتابس وول انہِ گٹہِ نال۔ ابراہیم علیہ الصلوۃ والسلام چھُ دپان، میون رۄب گژھِ نہٕ غروب، بہٕ چھُس یِمو تمام چیٖزو نِش واپس یِوان، میون رب العالمین چھُ لا شریٖک۔ رۄب سٕنٛز ذات چھِ سۄ ذات یۄس نہٕ مغلوب گژھِ، ییٚمِس پٮ۪ٹھ نہٕ کٕہٕنۍ غٲلب گژھِ۔ سُہ چھُ میون رۄب، یہِ چھُ تمام یِمو چیٖزو نِش بری الذمہ، یعنی یِم ہیٚکن نہٕ رۄبس شریٖک ٲسِتھ کینٛہہ۔ ابراہیم علیہ الصلوۃ والسلام چھُ ونان پننِس قومس، بہٕ چھُس ییٚمہِ چیٖزٕچ گوٲہی دِوان کہِ اللہ تعالیٰ چھُ آسمانن تہٕ زمیٖنن ہُنٛد رۄب، لہذا أنِو تُہۍ ایمان أمۍ سٕے رۄبس۔ یہِ گوٚو گۄڈٕنیُک درس۔ دوٚیِم گوٚو رسوٗلن پٮ۪ٹھ ایمان۔ سیدنا ابراہیم علیہ الصلوۃ والسلام، یُس جد الانبیاء چھُ علیہم الصلوۃ والسلام، نبی اکرم صلی اللہ علیہ وسلم سٕنٛز نبوت، اور یہِ اوس دعا خلیل الرحمن ابراہیم علیہ الصلوۃ والسلام سُنٛد، ییٚمۍ رۄبس اوس دعا موٚنگمُت، رۄبا یِمنٕے اندر سوٗززٮ۪ن اکھ رسول علیہ الصلوۃ والسلام۔ اور اللہ تعالیٰ ہن بنوو تمام پیغمبرن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ آیہِ تمام پیغمبر ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ نسلہٕ اندر۔ نبی علیہ الصلوۃ والسلام چھِ اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ نسلہٕ اندر۔ اور یہِ سلسلہٕ گوٚو بند، پیغمبرن ہُنٛد سلسلہٕ گوٚو اختتام، ییٚلہِ کائناتس اندر آیہِ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد فرمان، سورۃ البقرہ، سورہ نمبر 2، آیت نمبر 124، رب فرمان، "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔" ییٚلہِ ابراہیم علیہ الصلوۃ والسلام کینٛژو چیٖزو ذٔریعہٕ آزمو پنٕنۍ رب العالمیٖنن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکر یتھ اُمتس کران پروردگار۔ یہِ چھِ تعلیٖم یتھ اُمتس۔ یہِ آیہِ وحی کرنہٕ نٲزِل محمد رسول اللہ صلی اللہ علیہ وسلمس۔ رب فرماوان، ییٚلہِ مےٚ پنُن خلیل علیہ الصلوۃ والسلام آزمو، کینٛژن چیٖزن ذٔریعہٕ کٔرٕس آزمٲیش رب العالمیٖنن، مگر رب فرماوان پانے، فَأَتَمَّهُنَّ، یِم تمام آزمٲیشہِ کرِ برابر خلیل الرحمان ابراہیم علیہ الصلوۃ والسلامن۔ قرآن مجید چھُ گواہ، قرآن مجیدس اندر چھُ 69 لٹہِ ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکر۔ امہِ کھۄتہٕ کیٛاہ عظمت آسہِ؟ امہِ کھۄتہٕ کیٛاہ وقار آسہِ؟ یہِ چھُ سُہ خلیل علیہ الصلوۃ، ییٚمِس ربن ووٚن، "وَاتَّخَذَ اللَّهُ إِبْرَاهِيمَ خَلِيلًا۔" مےٚ حض چھُ بنوومُت خلیل پنُن دوست ابراہیم علیہ الصلوۃ والسلام۔ ربن بنوو پنُن دوست کُس؟ ابراہیم علیہ الصلوۃ والسلام۔ رب فرمان، "قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔" ییٚلہِ یِمن آزمٲیشن اندر وُتریو خلیل الرحمان ابراہیم علیہ الصلوۃ والسلام، رب چھُس فرماوان، "قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔" اے میانہِ خلیل علیہ الصلوۃ والسلام، ژےٚ چھُے لُکن ہُنٛد امام بناوان پروردگار۔ معنی گوٚو، ژےٚ چھُے زِشر دِوان پروردگار، ژےٚ چھُے تاج تھاوان سرِ مبارکس پٮ۪ٹھ پروردگار۔ ابراہیم علیہ الصلوۃ والسلامس ٲس ذُریتٕچ دگ، چھُنا قدرتی طور اولادن ہٕنٛز دگ آسان مٲلِس۔ ابراہیم علیہ الصلوۃ والسلام فرماوان، "قَالَ وَمِن ذُرِّيَّتِي"، ربا، یہِ انعام دِکھا میٲنِس ذُریتس تہِ؟ ربا، یہِ انعام میلے میٲنِس ذُریتس تہِ؟ "قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔" اے ابراہیم علیہ الصلوۃ والسلام، میون یہِ وعدٕ چھُنہٕ تِمن متعلق کینٛہہ یِم ظٲلِم بنن۔ ظٲلِمن متعلق چھُنہٕ یہِ وعدٕ دِوان پروردگار۔ ظٲلِم کٕم گٔے؟ یِم ربس سۭتۍ شرک کرن وٲلۍ بنن، یِم نہٕ ایمان انن وٲلۍ بنن۔ یہِ وعدٕ چھُنہٕ ظٲلِمن واتان کینٛہہ۔ یہِ چھُ تِمن یِم اہلِ ایمان، یہِ چھُ تِمن یِم توحید اپناون وٲلۍ۔ توحید آسہِ، تھزر دی پانے پروردگار۔ شرک یوٚتتھ تام، توٚتتھ تام نہٕ امن کینٛہہ، سکوٗن کینٛہہ، شانتی کینٛہہ، قرار کینٛہہ۔ یوٚتتھ تام کائناتس منٛز شرک روزِ، مسلمان ہیٚکہِ نہٕ غٲلب گٔژھِتھ کینٛہہ۔ یہِ تھٲیزیو یاد، مسلمانس چھُ ضروٗری شرکہٕ نِش بچاوُن پنُن پان۔ اوے گژھِ سون دعوتی پہلو یہِ روزُن ہمیشہِ، أسۍ گژھو روزٕنۍ شرکس ہمیشہِ مخالفت کران۔ أسۍ گژھو شرکس ہمیشہِ مخالفت کرٕنۍ۔ شرکس، بدعاتن، خرافاتن کرو أسۍ ہمیشہِ مخالفت انشاءاللہ۔ ییٖتِس کالس زندگی چھِ، تیٖتِس کالس روزو شرکس خلاف واز پران۔ یہِ چھُ پیغمبرن ہُنٛد مِشن علیہم الصلوۃ والسلام۔ أسۍ کتہِ ترٛاوو پیغمبرانہٕ مِشن؟ أسۍ کتہِ ترٛاوو سۄ دعوت، یۄس دعوت کٔر پیش تمام پیغمبرو، یۄس دعوت کٔر پیش محمد رسول اللہ صلی اللہ علیہ وسلم ہن؟ اور ترٛیٚیِم چیٖز گوٚو، ترٛیٚیِم درس، آسمٲنی کتابن پٮ۪ٹھ ایمان۔ قرآن مجیدن کوٚر بیان در سورہ اعلیٰ، سورہ نمبر 87، آیت نمبر 19 اندر، اور فرمان، "صحف ابراہیم و موسیٰ"۔ تۄہہِ چھُ ایمان تھاوُن صحیفن پٮ۪ٹھ، تورات، زبور، انجیل، قرآن، صحف ابراہیم، صحف موسیٰ، امہِ بغٲر ییٚمِس پیغمبرس یۄس کتاب دِنہٕ آیہِ، یِمن سارنٕے پٮ۪ٹھ چھُ تھاوُن ایمان، مگر شریعت چھِ مانٕنۍ قرآن مجیدٕچ۔ شریعت چلہِ، قانون چلہِ قرآنُک، ہُمن کِتابن چھُ ایمان ضروٗری، تمہِ بغٲر ہٮ۪کو نہٕ ایماندار بٔنِتھ أسۍ۔ تِمن پٮ۪ٹھ چھُ ایمان تھاوُن لٲزِم، مگر تمیُک سبق ہٮ۪کو نہٕ مٲنِتھ کینٛہہ، کیازِ تِمن اندر گٔے واریاہ تحریف۔ اور اکٲے کِتاب چھِ کائناتس اندر، سُہ گوٚو قرآن، یتھ متعلق ربن کوٚر پانے بیان، "انا نحن نزلنا الذکر وانا لہ لحافظون۔" یہِ قرآن مجید کوٚر ربن نٲزِل اور امِچ حفاظت تہِ کرِ پانے ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کِتھ کٲٹھۍ کرِ حفاظت؟ کٕمن چھُ کٲم ہٮ۪وان پروردگار؟ عقل چھِ حیران گژھان واللہ، عقل چھِ حیران گژھان واللہ۔ تۄہہِ چھُ عظیٖم مثال برونٛہہ کنہِ، یِم تۄہہِ حافظ قرآن چھِ ییٚتہِ نماز پرناوان، رۄب تھٲیِن یِمن تہِ سلامت، آمین یا رب العالمین۔ اگر غٲر قرآنس زالن، امہِ سۭتۍ قرآن مِٹہِ نہٕ، امہِ سۭتۍ چھُنہٕ قرآن مِٹان۔ ییٚتہِ نہٕ تۄہہِ خیال آسہِ، ییٚتہِ چھِ واریاہ تِم حافظ قرآن یِمو پننِس کرٛیٚہہ نمازس چھُ تھوٚمُت قرآن لیکھِتھ۔ اکھ اکھ لفظ، اکھ اکھ سطر چھکھ تھٲومٕژ قرآن مجیدٕچ پننِس کرٛیٚہہ نمازس لیکھِتھ۔ ییٚمہِ ساتہٕ ونہوکھ تُہۍ بوزنٲیِو قرآن، یِم بوزناین عوامس قرآن، یِم بوزناین کائنات کٮ۪ن مسلمانن قرآن۔ اور رب فرماوان، "صحف ابراہیم و موسیٰ"، ایمان تھٲیزیو، صحف ابراہیم، صحف موسیٰ ہس۔ اور اتھ سۭتۍ سۭتۍ ژوٗرِم درس، سُہ گوٚو فرشتن پٮ۪ٹھ ایمان۔ فرشتن پٮ۪ٹھ ایمان۔ یہِ چھُ آمنت باللہ و ملائکتہ و کتبہ و رسلہ والیوم الآخر والقدر خیرہ و شرہ من اللہ تعالیٰ۔ یہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اتھ پٮ۪ٹھ چھُ ایمان تھاوُن اَسہِ، رسوٗلن پٮ۪ٹھ ایمان، فرشتن پٮ۪ٹھ ایمان۔ سُہ کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ سیدنا ابراہیم علیہ الصلوۃ والسلامس نِش آسمان پٮ۪ٹھ فرشتہٕ آے، ابراہیم علیہ الصلوۃ والسلام چھُ یِہنٛدِ خٲطرٕ ووٗنمُت کپُر ترٛاوان۔ امہِ پتہٕ یِم فرشتہٕ چھِ جواب دِوان۔ پٔرِو یورٕ گٔژھِتھ سورہ ہود، سورہ نمبر 11، آیت نمبر 76، یا ابراہیم اعرض عن ھذا، اے ابراہیم علیہ الصلوۃ والسلام، تھاو یہِ أتی، مہ کر یہِ چیٖز، انہ قد جاء امر ربک، بے شک چھُ آمُت رب العالمین سُنٛد حُکم، اے ابراہیم علیہ الصلوۃ، چٲنِس رب العالمین سُنٛد حُکم چھُ آمُت۔ وانہم آتیہم عذاب غیر مردود، یِمن چھُ سُہ عذاب یِنہٕ وول یُس نہٕ ٹلن وول چھُنہٕ کینٛہہ۔ یِمن یی عذاب، سُہ چھُ قومس دعوت دِوان، تُہۍ نیٖرِو شرکہٕ چیو انہِ گٹیو منٛز نٮ۪بر۔ یِم چھِ بحث و تمہیٖز کران ژےٚ سۭتۍ، مہ لاگ یِمن سۭتۍ بحث کرُن، تمہیٖز کرُن۔ از تہِ ییٚلہِ مسلمان توحیٖدُک واز چھُ پران، از تہِ چھِ دپان أسۍ کرو بحث، توحیٖدس مقابل کیٛاہ بحث کرُن؟ قرآن مجیدٕکۍ آیات ییٚلہِ دلائل آسن، احادیث مبارک ییٚلہِ موجود آسن، یِمن چیٖزن پٮ۪ٹھ کیٛاہ بحث کرُن؟ پٔتِم زٕ خطبہٕ دِتۍ مےٚ، ابوٗجی چھُ گواہ، توحیٖدس متعلق نوگامس اندر۔ اور زٕ کلپہٕ کجہِ ابوٗجِین تتھ اندر، یِمن اندر رد اوس آمُت کرنہٕ کٔشیٖرِ منٛز یُس شرک کرنہٕ چھُ یِوان۔ رۄب چھُ گواہ۔ کومنٹ پٔرۍزیو تُہۍ، تتہِ کیٛاہ کیٛاہ چھُ وننہٕ، کتھ حظ؟ توحیٖدس خلاف، اہلِ توحیٖدن خلاف۔ واریاہ چیٖز چھِ تِم وننہٕ یِوان، انسانس چھُ کرٛیٚہہ نماز پھٹنس یِوان۔ واللہ، بہٕ اوسُس ابوٗجِیس وتہِ تہِ یی ونان، مےٚ دوٚپُس، اتہِ چھُ انسان حٲران گژھان، یِمو کیٛاہ کیٛاہ چھُ۔ یِم حظ تیٚلہِ تہِ یِمن ونو، یہِ شرک، یہِ بدعت، یہِ چھُ گمرٲہی واللہ، یہِ واتنایہِ جہنمس واللہ، امہِ نِش بچٲیِو پنُن پان۔ امہِ باوجوٗد چھِ تی ونان مسلمان، یہِ نہٕ ونُن گژھِ۔ امہِ باوجوٗد چھُ مسلمان شرکسٕے سپورٹ کران، بدعاتن سپورٹ کران۔ تۄہہِ چھوا پتہ، یورٕ چھُ ونان مسلمان قرآن مجیدٕکۍ آیات، دپان نہ حظ زانہٕ شاہ بادشاہ۔ أسۍ چھِ ونان بادشاہ چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ بوٗزِو تُہۍ، یہِ توحیٖد، اسلام، ایمان، پٔتِم زٕ خطبہٕ دِتۍ مےٚ أتھۍ پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ رۄب فرماوان، یِمو فرشتو ووٚن ابراہیم علیہ الصلوۃ والسلامس، مہ کر بحث و تمہیٖد۔ اللہ تعالیٰ سُنٛد عذاب چھُ یِمن یِنہٕ وول، یُس عذاب نہٕ ٹلن وول چھُنہٕ، یِمن رٹہِ عذاب۔ اکھ گوٚو دُنیٲوی عذاب، یہِ چھُ سہل واللہ۔ اگر دُنیاہس منٛز آزمٲیش کرِ نا پروردگار، انسان گژھِ غنیمت زانُن۔ کیازِ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، کائناتس اندر آیہِ ساروی کھۄتہٕ زیادٕ آزمٲیش پیغمبرن علیہم الصلوۃ والسلامن، اور ساروی کھۄتہٕ زیادٕ آزمٲیش آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ یی آزمٲیش تٔمِس انسانس یُس یوٗتاہ یِمن نزدیٖک آسہِ، یُس یوٗتاہ ایٖمانس اندر پۄختہٕ آسہِ، تیٖژاہ یِیَس آزمٲیش۔ یِمن آزمٲیشن پٮ۪ٹھ گژھِ مُسلمان صبر کرُن۔ یِم آزمٲیشہِ گژھِ مُسلمان برداشت کرُن۔ یِمن آزمٲیشن پٮ۪ٹھ گژھِ مُسلمان شُکُر کرُن اللہ تعالیٰ سُنٛد۔ ییٚلہِ آزمٲیش چھُے کران پروردگار، امیُک معنی گوٚو چٲنۍ گۄناہ چھُ ییٚتے لۄتراوان پروردگار۔ رۄب دِیِن اَسہِ آخرت چہِ عذاب نِش نجات۔ آمین یا رب العالمین۔ یِمن یی سُہ عذاب، یُس عذاب نہٕ ٹلن وول چھُنہٕ کینٛہہ۔ یہِ کوٚر بیان رب العالمینن محمد عربی صلی اللہ علیہ وسلمس۔ سانہِ خٲطرٕ چھُ حجت قرآن تہٕ صاحب قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ یِم مُسلمان بحث و تمہیٖد کرن شرکس پٮ۪ٹھ، بدعاتن پٮ۪ٹھ، یِمن تہِ رٹہِ اللہ تعالیٰ سُنٛد عذاب انشاءاللہ۔ یِمن تہِ یی عذاب انشاءاللہ، اگر نہٕ یِم توبہٕ کرن، اگر نہٕ یِم شرکہٕ نِش باز پھیرن، رب العالمین کرِ یِمن تہِ عذاب۔ اور امہِ پتہٕ چھُ بیٛاکھ درس سیرت ابراہیمس اندر، سُہ گوٚو آخرتس پٮ۪ٹھ ایمان۔ ابراہیم علیہ الصلوۃ والسلام ٲسۍ اکثر آخرت کران یاد، اکثر ٲسۍ آخرت چہِ یاد اندر آسان خلیل الرحمان علیہ الصلوۃ والسلام۔ پٔرِو یورٕ گٔژھِو سورہ صاد، سورہ نمبر چھُ 38، آیت نمبر 45 تہٕ 46۔ اور رب فرمان، "واذکر عبادنا ابراہیم و اسحاق و یعقوب اولی الایدی والابصار۔" ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکر، اسحاق علیہ الصلوۃ والسلام سُنٛد تذکر، یعقوب علیہ الصلوۃ والسلام سُنٛد تذکر کرن پروردگار۔ اور فرمان، میانیو بندو، ابراہیم علیہ الصلوۃ والسلام، اسحاق علیہ الصلوۃ والسلام، یعقوب علیہ الصلوۃ والسلام کٔرِہُن یاد۔ کیٛاہ حض کرہون یاد؟ اولی الایدی والابصار۔ تِم تہِ ٲسۍ نرِ وٲلۍ، تِم تہِ ٲسۍ وٕچھن وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ ابراہیم علیہ الصلوۃ والسلام تہِ اوس، اسحاق علیہ الصلوۃ والسلام تہِ اوس، یعقوب علیہ الصلوۃ والسلام تہِ اوس۔ رب العالمین سٕنٛدِ کٲشِر پٲٹھۍ اگر أسۍ سمجھاوو، یِم تہِ ٲسۍ نرِ وٲلۍ تہٕ وٕچھن وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یِم تہِ ٲسۍ اَتھٕ تھاوَن وٲلۍ، نٔر تھاوَن وٲلۍ۔ اور رب فرماوان، "انا اخلصناہم بخالصۃ ذکری الدار۔" اللہ اکبر۔ یِم ٲسۍ پیغمبر علیہم الصلوۃ والسلام۔ اور رب فرمان، اَسہِ ٲسۍ یِم أکِس خاص، یعنی آخرت کِس یادس سۭتۍ مخصوٗص تھٲومٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اوس آخرت یاد۔ یِم ٲسۍ نہٕ دُنیاہس پتہٕ پتہٕ پکان کینٛہہ۔ یِمن اوس نہٕ دُنیاہُک غم زیادٕ کینٛہہ۔ یِمن ٲس آخرتٕچ فکر۔ سٲنۍ آخرت گژھِ سنوارُن پروردگار۔ سٲنۍ آخرت گژھِ صحیح گژھٕنۍ۔ یعنی اَسہِ اوس یِم آخرت خٲطرٕ چُنمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ علماء مفسر کرن بیان، حافظ صلاح الدین یوسف رحمۃ اللہ علیہ۔ پٔرِو تفسیر احسن البیان، سہل تہٕ آسان تفسیر۔ فرماوان، امیُک معنی گوٚو، اَسہِ حض ٲسۍ یِم آخرت چہِ یاد خٲطرٕ چُنمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یِمن اوس ہر وقتہٕ پرٛٮ۪تھ کُنہِ لمحس اندر ٲخرت روزان یاد، ٲخرت برونٛہہ کنہِ روزان۔ یعنی ٲخرتُک ہر وقتہٕ اوس احتضار۔ یعنی یِم ٲسۍ اللہ تعالیٰ سٕنٛز اکھ یہِ بٔڑ نعمت۔ یِم ٲسۍ ٲخرت چِس یادس اندر روزُن۔ اور آخرتٕچ یادُک مطلب گوٚو، أمِس انسانس اندر چھُ زُہد تہٕ تقویٰ۔ ییٚمِس انسانس آخرت ییٖژاہ یاد، یہِ گژھِ زانُن أمِس انسانس اندر چھُ تقویٰ۔ تٔمِسٕے آسہِ ٲخرت یاد، ییٚمِس تقویٰ گُزٲری آسہِ، ییٚمِس خوفِ خۄدا آسہِ۔ ییٚمِس نہٕ خوف آسہِ رب العالمین سُنٛد، تٔمِس کتہِ چھِ آخرت یاد؟ ییٚمِس نہٕ رۄب سُنٛد خوف آسہِ، تٔمِس چھُنہٕ آخرت روزان یاد۔ اور یا چھُ امیُک مطلب، یِم ٲسۍ لُکن آخرتس کُن بُلاوان، رۄبس کُن بُلاوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ لُکن ناد دِوان، لوٗکو، یہِ دُنیا نا چھُنہٕ روزن وول، یہِ دُنیا نا چھُنہٕ پوشن وول۔ کٔرِو نظر آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ از تام کۭتیاہ آیہِ دُنیاہس اندر، یِم اَسہِ پننیو اتھو دفن، یِم اَسہِ پننیو اتھو دفن کٔرۍ۔ یہِ چھُنہٕ روزن وول۔ آخرت کٔرِو یاد، رۄبس أنِو ایمان، ایمان أنِو میانیو یارو، دوستو، بزرگو، ایمان أنِو محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اور یِہوٚے وجہ اوس، ابراہیم علیہ الصلوۃ والسلام اوس اکثر ٲخرت چہِ فکرِ اندر رب العالمینس دعا کران، اے رۄبہ، نجات دیزِ خلیل الرحمان ابراہیم علیہ الصلوۃ والسلامس۔ پٔرِو سورہ ابراہیم، سورہ نمبر 14، آیت نمبر 41۔ رب فرمان، ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ اے میانہِ رۄبہٕ، بہٕ چھُسے منٛگان چانہِ دربار مغفرت کٔرزِ خلیل الرحمان ابراہیم علیہ الصلوۃ والسلامس، ولوالدی۔ تُہۍ وٕچھِو انداز تہِ خلیل الرحمان سُنٛد علیہ الصلوۃ۔ مول کیٛاہ اوس؟ بُت گڑن وول۔ سُہ اوس پانے بُت گڑان، ییٚمِس ناو اوس آزر۔ یہِ اوس بُت بناوان، یہِ اوس مُشرِک، یہِ اوس نہٕ رۄبس ایمان تھاون وول۔ مگر وٕچھِو نیٚچی سُنٛد کردار، ییٚلہِ رۄبس چھُ منٛگان پننہِ خٲطرٕ مغفرتُک دعا، یہِ چھُ أمِس مٲلِس مُتعلق تہِ رۄبس منٛگان۔ ییٚتہِ چھُ واریاہن اولادن مول مشرپٕے گوٚمُت۔ مُسلمان ٲسِتھ، توحید پسند ٲسِتھ، اہل الحدیث ٲسِتھ، مےٚ کٔرۍزیو معاف، أمِس چھُ مول گوٚمُت مٔشِتھ، أمِس چھِ موج گٔمٕژ مٔشِتھ۔ یُس یہِ مول تہٕ موج پانس کباب چھُ کران أمِس اولاد سٕنٛدِ خٲطرٕ۔ ابراہیم علیہ الصلوۃ والسلام چھُ ونان، ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ رۄبا، حساب ہٮ۪نہٕ کہِ دۄہ چھُ یہِ منٛگان خلیل الرحمان علیہ الصلوۃ والسلام، تمہِ دۄہ کٔرزٮ۪م مغفرت۔ پننِس مغفرتس اندر کٔرزِ جاے۔ رۄبا، یتھ جماعتس کٔرزِ مغفرت، سانٮ۪ن والدینن کٔرزِ مغفرت۔ آمین یا رب العالمین۔ اور اتھ سۭتۍ سۭتۍ خلیل الرحمان علیہ الصلوۃ والسلام چھُ پننِس قومس عقیدہ توحیدُک درس دِوان۔ سیدنا ابراہیم علیہ الصلوۃ والسلام سُنٛد انداز عقیدہ توحید سمجھاونُک۔ پٔرِو یورٕ گٔژھِو سورۃ الشعراء، سورہ نمبر 27، آیت نمبر 70 پٮ۪ٹھ 76 تام۔ اور رب کرن بیان، اذ قال لأبیہ وقومہ ما تعبدون۔ خلیل الرحمان علیہ الصلوۃ والسلام چھُ ونان پننِس مٲلِس تہٕ پننِس قومس، تُہۍ کٕہٕنٛز چھِو عبادت کران؟ تُہۍ کٕمن عبادت کران؟ قالوا نعبد اصناما فنظل لها عاکفین۔ قوم چھُ جواب دِوان خلیل الرحمان علیہ الصلوۃ والسلامس، أسۍ چھِ عبادت کران پننٮ۪ن بُتن، یعنی أسۍ چھِ یِمن برابر مجاور کھڑا، یعنی 24 گھنٹن یِمن متعلق کھڑا عبادت خٲطرٕ۔ امہِ پتہٕ اور رب فرماوان، یعنی یِم ٲسۍ ونان، أسۍ چھِ دۄہس تہٕ راتس یِہنٛز عبادت کران۔ قال هل يسمعونكم اذ تدعون۔ ابراہیم علیہ الصلوۃ والسلام چھُ سمجھاوان پننِس قومس، کیٛاہ یِم چھا تُہُنٛد کانٛہہ آلوا بوزان ییٚمہِ ساتہٕ تُہۍ یِمن آلو چھِو کران؟ یِم چھا تُہنٛز ندا بوزان؟ خلیل الرحمان علیہ الصلوۃ والسلام، او ينفعونكم او يضرون، یِم چھِوا تۄہہِ کانٛہہ نفع دِوان؟ یِم چھِوا تۄہہِ کُنہِ ساتہٕ نۄقصان واتناوان؟ معنی گوٚو، اگر نہٕ تُہۍ یِہٕنٛز عبادت چھِو کران، یِم چھِوا تۄہہِ نۄقصان واتناوان؟ وٕچھِو سمجھاونُک طریٖقہٕ کیٛاہ اوس خلیل الرحمان علیہ الصلوۃ۔ یہِ چھُ یِمن ونان، تُہۍ کٕہٕنٛز عبادت کران؟ أسۍ حض کران تِم کھوٹھ یِمن بُتن ہٕنٛز عبادت، أسۍ چھِ یِہنٛدِ خٲطرٕ 24 گھنٹہٕ اویلیبل۔ أسۍ چھِ برابر روزان استانس پٮ۪ٹھٕے، یِتھ کٲٹھۍ نہ کٲشُر چھُ ونان، أسۍ چھِ استانس پٮ۪ٹھٕے روزان 24 گھنٹن ریٚش بٔنِتھ۔ یہِ چھُ یورٕ دِوان توٚملہٕ پاو۔ اَسہِ اوس اَکہِ دۄہ یار اکھ، دوٚپُن، أسۍ گٔے اجمیٖر، ضِمنن پیوٚو مےٚ یاد۔ دوٚپُن، نٮ۪برٕ کنہِ کوٚر یِمو زور، دوٚپُکھ، ہے نہ، اندر چھو تۄہہِ ژادر ژانٕنۍ ضروٗری۔ دوٚپُن، ہیٚژ وۄنۍ 3500 ژادر۔ دوٚپُن، مگر اَسہِ تھٲو أمِس نظر، أمۍ نی اَکہِ دروازٕ ژادر، اندر ژٲنِن، تورٕ کٔڑِن بیٚیہِ دروازٕ، دِژٕن أمۍ سٕے واپس۔ روٚٹُن کینٛہہ تام مال تہٕ ہُمن دوٚپُن، نہ، یہِ چھُ ضروٗری اندر ژادر، ژادر چھِ اندر ضروٗری ژانٕنۍ۔ کارٕبار بناوان، بزنس بناوان۔ ابراہیم علیہ الصلوۃ والسلام چھُ یہِ پننِس قومس، پننِس مٲلِس ونان، تُہۍ کٕہٕنٛز عبادت چھِو کران؟ یِمو دوٚپ، ہے، أسۍ چھِ عبادت خٲطرٕ ہمیشہِ اویلیبل، أسۍ چھِ یِمن بُتن عبادت کران۔ خلیل الرحمان علیہ الصلوۃ والسلام چھُ ونان، تُہۍ چھِوا یِمن عبادت کران؟ یِم چھا کینٛہہ بوزان ییٚلہِ تُہۍ یِمن ناد چھِو دِوان، آلو چھِو کران؟ یِم چھِوا تۄہہِ کانٛہہ نفع واتناوان؟ یِم چھِوا تۄہہِ نۄقصان واتناوان؟ اگر نہٕ کُنہِ دۄہ کانٛہہ نٮ۪ماز یا یہِ حض، اگر نہٕ کُنہِ دۄہ کانٛہہ یِمن عبادت کرِ۔ خلیل الرحمان ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس اتھ جوابس کیٛاہ ووٚن قومن؟ یہِ چھُ بوزُن لایق واللہ۔ یِتھ کٔنۍ نا آز ونان مُسلمان، قالوا بل وجدنا آباءنا كذلك يفعلون۔ خلیل الرحمان علیہ الصلوۃ والسلامس دیُت پنٕنۍ قومن جواب، ہے ابراہیم علیہ الصلوۃ والسلام، أسۍ چھِ نہٕ کِہیٖنۍ زانان، أسۍ چھِنہٕ کِہیٖنۍ زانان، مہ کر اَسہِ سوال۔ وجدنا آباءنا كذلك يفعلون۔ اَسہِ وٕچھ پنٕنۍ مٲلۍ ماجہِ بٕڈِ بب، پنٕنۍ جد اجداد وٕچھ اَسہِ یی کران، أسۍ تہِ چھِ یی کران۔ کٔنۍ ییٚتہِ ونان، دپان، نہ حض، اَسہِ ووت 750 ؤری استانس پٮ۪ٹھ گژھان۔ ژٕ چھُکھ آز درٛامُت اہلِ حدیث ونن وول، اور مہٕ گٔژھِو۔ نہ حض، مہ مٲنِہُن استان وول۔ أسۍ کتہِ چھِ ونان استان وول مہ مٲنِہُن؟ أسۍ دپان استان وول مٲنِہُن۔ یہِ استان وٲلۍ کوٚر تی کٔرۍتو، مگر استان استان مہ کٔرِو۔ یہِ استان وٲلۍ کوٚر تی کٔرِو، استان استان متہٕ کٔرۍتو۔ یی کوٚر استان وٲلۍ تی کٔرۍتو۔ استان وٲلٮ۪و کریاو توحیدس پٮ۪ٹھ کٲم۔ ییٚتہِ چھِ واریاہ بزرگانِ دین، رب العالمین کٔرنکھ پنٕنۍ رحمت نٲزِل۔ آمین یا رب العالمین۔ یِمو توحیدس پٮ۪ٹھ واریاہ زیادٕ محنت چھِ کٔرمٕژ، واریاہ زیادٕ۔ مگر اسہِ کُن یِہنٛز یہِ دعوت مۄنٛجگوٗلٮ۪ن تہٕ پۄراٹن، مےٚ کٔرۍزیو معاف، اسہِ کُن یِہنٛز یہِ دعوت وۄرثس، اسہِ بنٲے صرف وۄرثہٕ یِہنٛدِس ناوس پٮ۪ٹھ، یُس نہٕ شریعتن اجازت اوس کینٛہہ۔ قوم چھُ ونان، خلیل الرحمان علیہ الصلوۃ والسلامس، اسہِ وٕچھ پنٕنۍ اجداد، جد، پنٕنۍ مٲلۍ ماجہِ یی کران، أسۍ تہِ چھِ یی کران، اے ابراہیم علیہ الصلوۃ والسلام۔ علماء مفسر کران بیان، ییٚلہِ نہٕ یِمو ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس کُنہِ سوالس ہیوٚک صحیح جوابٕے دِتھ، یِم ٲسۍ پنُن پان یژھان مۄکلاوُن۔ ہے، اسہِ وٕچھ یہِ مول موج یی کران، أسۍ چھِ نہٕ بیٚیہِ زانان۔ یِتھ کٔنۍ نا ییٚتہِ تہِ اگر تُہۍ کٲنٛسہِ توحیٖد ؤنِو، دٔپِوس، ہے، شرک، یہِ چھُ گۄناہ، یہِ چھُ عظیٖم گۄناہ، ان الشرک لظلم عظیم۔ یہِ چھُ دپان، نہ حض، بہٕ حض مانہٕ ہا، مگر مےٚ وٕچھ نا مول یی کران۔ بہٕ حض مانہٕ ہا، مےٚ اوس بٕڈِبب، سُہ اوس نا یی کران۔ اہن حض، بٕڈِبب زن آسہِ، نعوذ باللہ، اللہ تعالیٰ کٔرِن تمام سانٮ۪ن بُزرگن مغفرت، یِم سٲنۍ احباب اقارب چھِ گُزریمٕتۍ، اور رب کٔرِن تِمن سارنٕے مغفرت۔ تِمو زن آسہِ گُمرٲہی اپنٲومٕژ، أسۍ تہِ اپناووا؟ نہ، نہ۔ عقل مندی چھِ یِہے کہِ ییٚمہِ ساتہٕ ژےٚ نِش دلیٖل واتہِ، ژٕ گژھکھ سرخم تسلیٖم، ژٕ گژھکھ پنُن پان اسلامس دلائلن برونٛہہ کنہِ سرنڈر کرُن۔ اتھ منٛز کتہِ گٔے رشتہٕ دٲری پتہٕ؟ ابراہیم علیہ الصلوۃ والسلام، یِم چھِ ونان، ہے، أسۍ چھِ نہٕ زانان یہِ کینٛہہ، اَسہِ حض وٕچھ یہِ مول موج یی کران۔ یِمو مۄکلوو پنُن پان، یِتھ کٲٹھۍ أزِکۍ مُسلمان چھِ مۄکلاوان، یِتھ کٲٹھۍ أزِکۍ مُسلمان چھِ عذر کران پیش۔ نہ حض، اَسہِ چھِ خاندانس منٛز یہِ روٗدمُت، أسۍ حض چھِ پتہٕ وتہٕ پٮ۪ٹھَے پیٖرس گژھان۔ أسۍ حظ چھِ یہِ پتہٕ وتہٕ پٮ۪ٹھَے استان، اَسہِ حظ چھِ دٔچھ گنٛڈٕنۍ، اَسہِ حظ چھُ فلٲنۍ چیٖز تہٕ فِستٲنۍ چیٖز کرُن۔ قال أفرأيتم ما كنتم تعبدون۔ ابراہیم علیہ الصلوۃ والسلامن فرموو یِمن، تۄہہِ چھوا خبر تہِ کینٛہہ، تُہۍ کتھ چھِو عبادت کران؟ تُہۍ کٕمن برونٛہہ کنہِ چھِو جُکان؟ افرأیتمُک معنی گوٚو، فهل أبصرتم وتفکرتم۔ کیٛاہ تُہۍ چھِوا غور و فکر کران، تُہۍ کتھ چیٖزس چھِو عبادت کران؟ تۄہہِ چھا زانٛہہ یہِ زونمُت، تُہۍ کتھ چیٖزس چھِو عبادت کران؟ أنتم وآباؤكم الأقدمون۔ ابراہیم علیہ الصلوۃ والسلام چھُ ونان پننِس قومس، تُہۍ تہٕ تُہنٛدۍ جد، تُہنٛدۍ مٲلۍ ماجہِ، یِم سٲری چھِ دُشمن خلیل الرحمان علیہ الصلوۃ۔ معنی گوٚو، مُشرِک ہیٚکہِ نہٕ ایٖماندارس دوست بٔنِتھ۔ یہِ چھُ ایٖماندار سُنٛد دُشمن۔ مُشرِک یُس شرک کرن وول آسہِ، سُہ کتہِ بنہِ مُسلمانس دوست؟ خلیل الرحمان علیہ الصلوۃ والسلام چھُ ونان، أنتم وآباؤكم الأقدمون۔ تُہنٛدۍ مٲلۍ ماجہِ تہٕ تُہۍ چھِو سٲری دُشمن خلیل الرحمان علیہ الصلوۃ والسلامس۔ علماء مفسر چھِ کران بیان، امیُک مطلب گوٚو، یُس تۄہہِ اللہ تعالیٰ ہس بغٲر باقین چھُ عبادت کران، یِمن برونٛہہ کنہِ تُہۍ نٮ۪مان چھِو، امیُک مطلب گوٚو، اگر تُہۍ شرک کرن وٲلۍ، تیٚلہِ چھُنہٕ تۄہہِ سۭتۍ کٕہٕنۍ رشتہٕ خلیل الرحمانس علیہ الصلوۃ والسلامس۔ یا چھُ امیُک مطلب، ابراہیم علیہ الصلوۃ والسلام چھُ ونان، یِمن تُہۍ عبادت چھِو کران، یِمن تُہنٛدۍ مٲلۍ ماجہِ جد ٲسۍ عبادت کران، یِم بُت، یِم سٲری چھِ دُشمن ابراہیم علیہ الصلوۃ، یِمن بُتن نِش چھُ بیزار خلیل الرحمان علیہ الصلوۃ والسلام۔ فإنهم عدو لي إلا رب العالمين۔ یِم سٲری چھِ دُشمن خلیل الرحمان علیہ الصلوۃ والسلام سوائے ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ مےٚ چھُ دُنیاہس تہٕ آخرتس اندر پنُن دوست ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، یتھ ربن تٲیید کٔر، واتخذ الله إبراهيم خليلا۔ ابراہیم علیہ الصلوۃ والسلام بنوو رب العالمینن پنُن دوست۔ اور اتھ سۭتۍ سۭتۍ سٔتِم چیٖز، سُہ گوٚو اللہ تعالیٰ سُنٛدُے ہوت قسم ہاوُن۔ یعنی مٲلۍ سٕنٛز دٔرٕے، بَبہٕ سٕنٛزِ قبرِ ہٕنٛز دٔرٕے، کوٚٹھ پھٕٹتنِم، فلٲنۍ چیٖز، فِستٲنۍ چیٖز۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام اوس قومس سمجھاوان توحید، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن یِمن بُتن متعلق ارادٕ کوٚر، بہٕ چلہٕ یِمن سۭتۍ چال۔ ییٚلہِ قومس اوس گژھُن مٲلس، یِمو ونیاو خلیل الرحمانس سۭتۍ یہِ، دوٚپنکھ، ہے، بہٕ چھُس إني سقيم، بہٕ چھُس بیمار۔ ابراہیم علیہ الصلوۃ والسلامن چھِ ترٛےٚ اَپٕز ؤنۍمٕتۍ۔ کٔژ؟ ترٛےٚ اَپٕز۔ تِم کرو آیندٕ بیان انشاءاللہ۔ تِمن اندر اوس اکھ یہِ تہِ، خلیل الرحمان علیہ الصلوۃ والسلامن ووٚن، بہٕ ہسا چھُس بیمار، لہذا بہٕ یِمہٕ نہٕ تۄہہِ سۭتۍ۔ ارادٕ اوس دِلہِ مُبارکس اندر، یِم یِم بُت چھِ، یِم ہٹاوکھ بہٕ سٲری۔ چال چلہٕ بہٕ یِمن بُتن سۭتۍ۔ مگر ییٚلہِ سورہ انبیاء چھِ پران، سورہ نمبر 21، آیت نمبر 57، رب فرمان، وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ خلیل الرحمان علیہ الصلوۃ والسلام چھُ ونان، اللہ تعالیٰ سُنٛد قسم چھُم، بہٕ ہسا، یہِ کوٚر دِلہِ مُبارکس اندر ابراہیم علیہ الصلوۃ والسلامن، قومس ما ہیٚکہِ ہے ڈائریکٹ ؤنِتھ۔ دِلہِ مُبارکس اندر چھُ ونان ابراہیم علیہ الصلوۃ والسلام، وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ بہٕ ہسا چلہٕ یِمن تُہنٛدٮ۪ن بُتن متعلق اکھ چال، ییٚمہِ ساتہٕ تُہۍ نیٖرِو۔ اور پتہٕ چھُ تۄہہِ بوٗزمُت، ابراہیم علیہ الصلوۃ والسلامن پھٕٹرٲے سٲری بُت، أکِس بُتس تھٲوٕن یہِ ہتھیار نکھس، دوٚپنکھ، ہے، أمۍ سٕے پرٛژھِو، مےٚ چھَو نہٕ پتہ، أمی آسہِ واتنومُت یِمن نۄقصان۔ اور قومن کیٛاہ جواب دیُت، یہِ اتھ متعلق بیٚیہِ تہِ آسہِ تہِ کرو آیندٕ بیان۔ وآخر دعوانا أن الحمد لله رب العالمين۔